کٔشیٖرِ منٛز ینہٕ پٮ۪ٹھ 10 بجہِ ہٕنٛز لِپٹن چاے آیہِ، تنہٕ پٮ۪ٹھ کیٛاہ آو؟ تنہٕ آو 12 ربیع الاولُک جلوٗس۔ برونٛہہ نہ ٲس لِپٹن۔ کُس تام اوس دَپان اوس کیٛاہ تام، ییٚتہِ پٮ۪ٹھ چاے آیہِ، تَتہِ پٮ۪ٹھ آو کیٛاہ؟ میٖلاد۔ مےٚ دوٚپ، ییٚتہِ پٮ۪ٹھ یِم علاوٕ وٲلۍ آیہِ، یِم کَر پٮ۪ٹھ آیہِ؟ ییٚتہِ پٮ۪ٹھ کٔشیٖر بِریانی وٲژ، تَتہِ پٮ۪ٹھ آیہِ یِم۔ یِمَن چھَنہٕ زیادٕ وٲنٛس۔ اگر چانہِ عقلہِ مُطابِق میٖلاد آو تَنہٕ پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ کٔشیٖرِ آیہِ کیٛاہ؟ لِپٹن چاے۔ علاوٕ وٲلۍ آیہِ تَنہٕ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ بِہارے یور بِریانی تٲر۔ تِم آیہِ نہٕ زیادٕ ٹایمہِ پٮ۪ٹھ، کیٛازِ بِریانی تہِ آیہِ تہٕ اگر میٖلاد آو تَنہٕ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ کیٛاہ آو؟ لِپٹن چاے۔ علاوٕ وٲلۍ تبلیغی جماعت ٲسۍ نہٕ برونٛہہ کالہِ، یِم آیہِ تَنہٕ پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ کٔشیٖرِ بِہاریو تٲر بِریانی۔ یہِ گٔے وۄنۍ دوٗر کی بات۔ یِمن گٔے آز جمع 7 تہٕ 16۔ کیٛاہ؟ مولوی سعد صٲبٕنۍ چھِ جماعت وَنان۔ مےٚ روٗد نہٕ یاد، یِمو ووٚن مےٚ وُنۍ کُس تام چھِ یِتھ پٲٹھۍ اوس وَنان۔ مےٚ آسہِ یہِ کِتاب أنمٕژ سۭتۍ۔ أمِس مُتعلِق لیٚچھ کٔشیٖرِ ہٕنٛدیو تمامو عٲلمو کِتاب۔ مےٚ نِش چھُ موٗجوٗد۔ بارہمولہ مرکز پٮ۪ٹھ چھپٲوٕکھ یہِ کِتاب۔ مےٚ نِش چھُ موٗجوٗد۔ سعدس مُتعلِق دِتُکھ فتوا، سعد نہِ جمع اوس، دوٚپُکھ، یِم چھِ سٲری گُمراہ۔ سعد صٲب ہسا چھِ کیٛاہ؟ یِمن سۭتۍ نیرُن چھُنہٕ جٲیز۔ سعد صٲبنہِ کوٚڑ فتوا، 16 وٲلۍ چھِ سٲری۔ تُہۍ سٲری دربدر، نہ تُہی حقس پٮ۪ٹھ تہٕ ہم آیہِ تَنہٕ پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ وۄنۍ کیٛاہ وٲژ یور کٔشیٖرِ؟ کٔشیٖرِ منٛز بِہاریو بِریانی واتنٲو۔ سعد سٕنٛز جماعت تٔمِس گٔے توتہِ کینٛہہ ؤری۔ 16 وٲلۍ درٛایہِ، یَنہٕ پٮ۪ٹھ کرونا ووٚتھ، یِمن گٔے پانہٕ ؤنۍ پتہٕ لڑٲے، پتہٕ کوٚڑُکھ سعد صٲبس مُتعلِق فتوا۔ یہِ چھِ خبر علاوٕ وول اگر کانٛہہ آسہِ، مےٚ نِش أنِو سُہ کِتاب، بہٕ ہاوو۔ تَتھ پٮ۪ٹھ چھُ ایوب صٲبُن تہِ دستخط، نذیر قاسمی صٲبُن تہِ، رحمت اللہ صٲبُن تہِ، مظفر صٲبُن تہِ، تمام ییٖتیٛاہ ایرے گیرے چھِ، سارنٕے ہُنٛد چھُ تَتھ پٮ۪ٹھ کیٛاہ؟ یِم ہسا چھُ سعد صٲبٕنۍ جماعت چھُ گُمراہ۔ مگر سعد صٲبس گٔے کینٛہہ ؤری، یِمو کٔر نٔو جماعت، مگر کرونا پتہٕ، یَنہٕ پٮ۪ٹھ ویکسیٖن لٲگِکھ، ویکسیٖنو پتہٕ آیہِ بارسس سعد صٲبٕنۍ نہٕ کینٛہہ، کُس جماعت؟ 16۔ دَپان، أسۍ چھِ نبی سٕنٛز جماعت۔ تُہۍ کَرِ پٮ۪ٹھ آیوٕ؟ دَپان، ییٚتہِ پٮ۪ٹھ کرونٕکۍ ویکسیٖن آیہِ۔ ویکسیٖنو پٮ۪ٹھ آیہِ جماعت۔ یِم دَپان، أسۍ چھِ حقس پٮ۪ٹھ۔ پام دِوان یِمن، کھوژناوان یِمن میٖلاد مناوَن والٮ۪ن، ہے، تُہۍ آیوٕ تَنہٕ پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ لِپٹن چاے آیہِ۔ سٲرٕے جماعت آیہِ تَنہٕ پٮ۪ٹھ، یَنہٕ پٮ۪ٹھ بِہاریو تٲر کیٛاہ؟ بِریانی تٲر۔ سعد صٲبنہِ جماعت کہِ کٔژ تام ؤری، 16 آیہِ، یَنہٕ پٮ۪ٹھ کرونٕکۍ ویکسیٖن لٲگِکھ کَرٕنۍ۔ تَنہٕ پٮ۪ٹھ آیہِ 16۔ دَپان، آز أسۍ چھِ حقس پٮ۪ٹھ۔ اگر یِہوٚے حقس پٮ۪ٹھ چھِ کم یا زیادٕ ٹایم گوٚو، یہِ ہسا چھِ ناحقٕچ دٔلیٖل۔ اَتھ بِریانی یَنہٕ پٮ۪ٹھ آیہِ، تَنہٕ پٮ۪ٹھ کَتہِ پٮ۪ٹھ گٔے یہِ حقٕچ دٔلیٖل؟ کرونٕکۍ ویکسیٖن آیہِ، تَنہٕ پٮ۪ٹھ بَنہِ نہٕ حقٕچ جماعت۔